گائے ایک پالتو جانور ہے۔ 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 واے میانہِ خۄدایہِ، کۭتِس واتُن چھُ پٮ۪وان اِنسانَس۔ لۄکُٹ بوے تہٕ بیٚیہِ چھِ مےٚ بیٚنہِ۔ بہٕ چھُس وَنان، رُت گرٕ ہا بَنہِ، مےٚ لَگہِ ہے شانَن پٮ۪ٹھ بار۔ اَدٕ بہٕ دِمے یہِ نظر، یہِ کوٚت گوٚو یہِ دانِش صٲب؟ اے دانِش صٲبا، اے دانِش صٲبا۔ مےٚ باسان، سُہ آسہِ أنٛدرٕ یاد کران۔ چلو، بہٕ دِمے أنٛدرٕ نظر۔ آہہِ پانا، کیٛاہ کَرَکھ موج جنت گاری؟ سُہ تہِ گٔیَم برونٛٹھٕے۔ وَلہٕ، بہٕ دِمے تانۍ نظرا وۄنۍ أمِس کیٛاہ چھِ کران۔ او دانِش صٲبا، او دانِش گوٚبرا، یارٕ وَنہِ کیٛاہ چھُکھ کران؟ او ہو، یار میون ٲسۍ پَران تہٕ۔ گائے ایک پالتو جانور ہے۔ کران چھُکھا یاد یارا؟ اَوے۔ آے مےٚ زُو پَنُن شاباش۔ أکہِ یِتھَے کٔنۍ گژھِ یاد کَرُن۔ چایہِ دام چیوٚو ژےٚ لَگہِ؟ نہ، یہِ کہِ بہٕ کَرٕ کَنہِ یاد، أتی چَمہٕ بہٕ۔ شاباش، شاباش۔ مےٚ زُو پَنُن۔ کھٮ۪نہٕ کھۄتہٕ چھُے ژےٚ زیادٕ پَرنَس کُنَتھ۔ مگر اَکھ کَتھا وَنے بہٕ، مےٚ چھِ چانہِ حِساب کِتاب تَلَے باسان، اِنشاء اللہ رحمان، اِنشاء اللہ رحمان، ژٕ گژھکھ پنٛنِس مقصدَس منٛز کامیاب۔ ژٕ یہِ ہا پَران بوٗزتھا، مےٚ نا پوٚرمَے نہٕ کینٛہہ، بہٕ لوٚگُس نا تۄہہِ بٲرۍ بارٮ۪ن رَچھنَس کُنَتھ۔ تُہۍ بٲرۍ بارٮ۪ن کٔرۍمو نا بٔرۍ یی۔ تَوَے ہیوٚک نہٕ مےٚ پانہٕ پٔرِتھ کِہیٖنۍ، بہٕ لوٚگُس نا تُہٕنٛدے تَپارِ۔ وۄنۍ چھِ مےٚ آے، بَس تُہۍ روٗزِو پَران، اوٚن مےٚ زُو پَنُن، اوٚن مےٚ زُو پَنُن۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، یِم پَلو کیٛازِ یِم چھٔکرِتھ ترٛٲومٕتۍ یَپٲرۍ؟ یہِ کوٚت چھے بیٚنہِ گٔمٕژ؟ او بَڑٕ بھائی، سۄ تُلہِ ییٚتی پانہٕ، تٔمِس آسہِ راتھ آسان کٲم کٔرۍ کٔرۍ۔ اوٚن مےٚ زُو پَنُن، مےٚ چھِ پَے، خۄدا صٲب تھٲیتَنو یِتھَے کٔنَتھ محبت پانہٕ ؤنۍ بٲے بارنٮ۪ن، بوٗزتھا؟ اوٚن مےٚ زُو پَنُن، ژےٚ چھے بیٚنہِ ہُنٛد واریاہ دَرد۔ مےٚ چھِ پَے، ژٕ وَن تہٕ مےٚ، وۄنۍ کوٚت چھِ سۄ گٔمٕژ، کوٚت چھِ؟ سۄ وَسہِ بۄن۔ چلو وَلہٕ ٹھیٖک حظ چھُ۔ مےٚ اوس نہٕ یہِ فون کران۔ ہے، ہے، خبر کٔمۍ کوٚرُس بہٕ یہِ کَمہِ یاد۔ کر، کر گوٚبُر ژٕ یاد، مےٚ کر ژٕ یاد۔ گائے ایک پالتو جانور ہے، گائے ایک پالتو جانور ہے، گائے ایک۔ یہِ چھُ ندیٖم کران مےٚ فون تہٕ۔ گائے ایک پالتو جانور ہے، گائے۔ اَکھ مِنٹ بیٹا، ژھۄپہٕ کر۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ اے، کیٛاہ سا، اے، بوے میون چھا ٹھیٖک اَصٕل پٲٹھۍ؟ شُکُر، شُکُر تَس ذاتِ کریٖمَس کُن۔ بَس کَڑان دۄہا دۄہا۔ اے، کوٚت سا نیر، اَتہِ چھِ سردی بَلاے اَکھ، بہٕ ہسا ہیوٚکُس نہٕ اور نیٖرِتھ کینٛہہ، اوسُم مارکیٹ تام نیرُن۔ اے، کَسہِ یہِ کیٛاہ، ییٚتی اوس أمِس، لۄکُٹ بوے اوسُم لَرِ پَران، أمِسٕے ووٚنُم، "ژھۄپہٕ کَر اَکھ مِنَٹ، مےٚ چھِ یار کَران فون۔" کَسے، وۄنۍ کیٛاہ چھِ بدقٕسمتی آسان اِنسانَس، وۄنۍ کیٛاہ چھُ پٮ۪وان، یِمَن چھُس مول تہِ بٕے، موج تہِ بٕے۔ یِمَن چھُس بہٕ بٲے سُنٛد، بٔڑِس بٲے سُنٛد پیار تہِ دِوان پانَے، ماجہِ ہُنٛد پیار تہِ دِوان پانَے۔ یِمَن ووٚنُم زُو پَنُن، ہے، مِنتھی تھاوٕ بہٕ یِمَن۔ ژےٚ چھِ کیٛاہ خٲرٕے چھا مٔمی؟ تٔمِس کیٛاہ دٔلیٖل چھِ مٔمی؟ زیادٕ چھا بٮ۪مار؟ ہاے ہاے۔ ہے، بہٕ ہسا اور آمُت، مگر یَتھ ٲس نا سردی ٲس، مےٚ دوٚپ، مےٚ اوس حقیٖقت ژےٚ سۭتۍ مُلاقاتٕے کَرُن۔ ہے، وۄنۍ چھے ژےٚ پونٛسَن ہٕنٛز ضوٚرَتھ۔ ہاے پاگلا، ژےٚ کیٛازِ ووٚنُتھ نہٕ مےٚ تَنہٕ پٮ۪ٹھ؟ ہاے ہاے، تقصیٖر، تقصیٖر۔ ہے، بہٕ ہسا گوس نوکر چون، ژےٚ مےٚ بوے چھُسَے، ژٕ سَمجھ مےٚ بٲے سٕنٛدِ کھۄتہٕ کیٛاہ رووُے؟ ہے، برادٔری گژھِ آسٕنۍ دِلہٕ سۭتۍ، بوٗزتھٕ؟ ہے، وَل سا کینٛہہ چھُنہٕ۔ ہے، 5000 کیٛاہ ووٚن، 10,000 دِمَے بہٕ، وَل۔ ہے، ژےٚ کیٛاہ رووُے، چٲنۍ موج چھِنا؟ ہے، بوز ہے، مےٚ چھَنہٕ آلریڈی پَنٕنۍ موج، گُزرے مےٚ، جنت گارِ گُزرے مےٚ۔ وٕچھ مےٚ، چانہِ ماجہِ چھُس بہٕ کَران پنٛنہِ ماجہِ ہِنٛدِ کھۄتہٕ قدر۔ کیٛاہ چھُکھ وَنان؟ مےٚ چھِ چٲنۍ موج، چھَنا میٛٲنۍ موج۔ ژٕ یہِ یور، یہِ کیٛاہ کوٚرُتھ ژےٚ مےٚ موٗڈ خراب، وَلہٕ ژٕ چھُکھ مےٚ شرمنٛدٕ کران۔ وَلہٕ یہِ ژٕ، وَلہٕ بہٕ دِمے پونٛسہٕ، کینٛہہ پرواے چھُنہٕ۔ ہے، چٲنۍ تہٕ میٛٲنۍ برادٔری، اِنشاء اللہ اتحاد گژھِ رچاوٕنۍ چٲنۍ تہٕ میٛٲنۍ برادٔری۔ کیٛاہ سا رووُے ژےٚ؟ مَہ ہے ٹٮ۪نشن۔ وَلہٕ بہٕ دِمے رۄپیَس 10,000، وَلہٕ کینٛہہ چھُنہٕ۔ ہے، وَلہٕ سا، مےٚ دِ تہٕ وہرِ واپس، ژےٚ کُس ٹٮ۪نشن چھُ؟ ہے، وٕچھ ندیٖم صٲبا، کٕم کَتھٕ چھُکھ کران، ہاے ہے۔ وَل، وَل، بہٕ چھُسے پرٛاران، وَل، وَل، آے لَگَس، وَل۔ ہاے میٛانہِ خۄداے، بوٗزتھا یارا، ہر کٲنٛسہِ سۭتۍ ٲسۍ یہِ اَصٕل کَران۔ یار ندیٖم، یہِ اوس مےٚ کَران فون، أمِس چھِ بِچٲرۍ موج بٮ۪مار۔ ژٕ وَن مےٚ، أمِس بیٚنہِ کَرَکھ نا آلو؟ وَلہٕ، وَلہٕ، کِہیٖنۍ نہ چھُنہٕ، کَر ژٕ، کَر ژٕ یاد، بہٕ کَرے پانَے أمِس آلو۔ نیلوفر جانا، کوٚت گٔیَکھ نیلوفر جانے؟ تَلے لَگے اَتہِ تار تَتھ چایہِ کَپ زٕ ترٛےٚ۔ ژٕ کر کٲم، أمِس بیٚنہِ وَنکھ چایہِ کَپ زٕ تارَکھ اورٕ، آ؟ اَصٕل پَہمَتھ چایہِ کَپ زٕ۔ ٹھیٖک چھا؟ پَتہٕ گوٚبُر بیٚیہِ کَرَکھ أنٛدرٕ اَپارِ یاد، نیر لَگے، نیر اوٚن مےٚ یہِ زُو پَنُن، آ؟ ہاے اوٚن مےٚ یہِ زُو پَنُن۔ نیر، نیر۔ کامہِ تُل سۭتۍ گوٚبُر، نیر حال کر یاد۔ نَتہٕ اگر چاے چٮ۪کھ تام، نیر اَپٲری بیٚنہِ پوشَکھ اَپٲری، نیر، نیر گوٚبُر۔ ہاے میٛانہِ خۄداے، کۭتِس چھُ پٮ۪وان اِنسانَس واتُن۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ ٹھیٖک چھُکھا؟ وَلہٕ، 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 بیٚہہ، وَلہٕ۔ آے میٛانہِ خۄدایا۔ بیٚیہِ چھُکھا ٹھیٖک ژٕ اَصٕل پٲٹھۍ؟ اَہَن، ٹھیٖک ہا، اَصٕل پٲٹھۍ۔ مگر بَڑٕ عجیٖب نفرا چھُکھ ژٕ، وَلہٕ ہا۔ ژےٚ سَمجھَتھ فرق، سَمجھَتھ ژٕ میٛٲنِس منٛز۔ پَگلا، بہٕ چھُس ژےٚ بوے، بوٗزتھا؟ ییٚلہِ نہٕ بہٕ یِمَے ژےٚ بَکار، تیٚلہِ کُس یی بَکار؟ بہٕ چھُسے نہٕ دوستٕے ییٚتہِ ژےٚ کینٛہہ، مےٚ سَمجھمُت چھُکھ ژٕ بوے۔ کیٛاہ چھُکھ وَنان ژٕ؟ بیکل کَتھ چھُکھ کَران؟ أسۍ چَمو گۄڈٕ چاے، أسۍ دِمَے ژےٚ پونٛسہٕ، نیرَکھ ژٕ وارٕ کارٕ، گۄڈٕ چَکھ ژٕ چاے۔ چلو دا ٹھیٖک ہا چھُ، گۄڈٕ چَمو تیٚلہِ چایی، تیٚلہِ نیرٕ بہٕ أتی گَرٕ۔ بہٕ چھُس دَپان، ژٕ کوٗتاہ بکار چھُکھ مےٚ یِوان۔ ہر مُصیٖبت وِزِ چھُکھ ژٕ مےٚ بکار یِوان۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام۔ ارے بھیا جی، چے چاے۔ چلو یارا، اوٚن مےٚ زُو پَنُن، تھاو چاے تہِ، وَلہٕ أسۍ پھِرو پانَے۔ وَلہٕ سا، وٲو سا چاے، ہٮ۪تھ چےٚ سا چاے کَپا اَکھ۔ ہاے میانہِ خۄداے، کۭژاہ حسنہٕ واجِنۍ چھِ أمِس یہِ بیٚنہِ۔ خوٗبصوٗرت کۭژاہ چھِ یہِ۔ کاش، اگر مےٚ تَمہِ برٛونٛہہ آسہِ ہے پَتہ۔ اوہ، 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 مےٚ آسہِ ہے ڈیرَے ییٚتی ترٛوومُت۔ پاگل کوٚرمُت أمۍ، پاگل۔ بھیا رٔٹِو چیٚیِو چاے، یہِ کیٛاہ تھٲومے مےٚ نٲر ییٚتی۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تۄہہِ وٕچھِو یہِ سون ویٖڈیو۔ انشاء اللہ الرحمن، انشاء اللہ الرحمن، یہِ ویٖڈیوُک دوٚیِم پارٹ گژھِ واریاہ جلدی ریلیز۔ تِکیٛازِ بہٕ ہیوٚکُس نہٕ گۄڈٕنِکِس پارٹَس منٛز سٲلِم اَمہِ موٗجوٗب أنِتھ کِہیٖنۍ، تِکیٛازِ یہِ ویٖڈیو چھُ واریاہ بوٚڑ گژھان۔ تِکیٛازِ یہِ چھُ تۄہہِ پانہٕ پَے، ییٚتہِ چھِ نٮ۪ٹٕچ پرٛابلِم، ییٚتہِ چھِ 2G چَلان، اَمہِ موٗجوٗب ہٮ۪کہٕ نہٕ بہٕ یہِ ویٖڈیو زیادٕ بوٚڑ کٔرِتھ کِہیٖنۍ۔ دوٚیِم پارٹ آسہِ واریاہ اِنٹرٛسٹِنٛگ، تُہۍ وٕچھزیو انشاء اللہ الرحمن دوٚیِم پارٹ ضروٗری۔ اَمہِ برٛونٛہہ کَرٕ بہٕ بیٛاکھ گُزٲرِش اَکھ، سٲنۍ چَنَل کٔرۍزیو سَبسکرٛایب، بیٚیہِ کٔرۍزیو یہِ ویٖڈیو شِیَر۔ انشاء اللہ الرحمن، تیٚلہِ میلو دوٚیمِس پارٹَس منٛز۔ توٚتام بِہِو رۄبَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔